السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ Class third. موضوع کیٛاہ چھُ سون؟ آز چھُ اَسہِ پَرُن ساروِیو کھۄتہٕ اہم موضوع، یعنی حضرت محمد صلی اللہ علیہ وسلم۔ تِم کٕم ٲسۍ؟ تِم چھِ سٲنۍ نبی۔ کیٛاہ چھِ سٲنۍ نبی؟ ٲخری نبی چھِ تِم۔ دَپان، سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس چھُ پوٗرٕ ناو حضرت محمد صلی اللہ علیہ وسلم۔ یِژ پٲرۍ تہِ حضرت محمد صلی اللہ علیہ وسلم ناو ہٮ۪نہٕ یی یا بوزنہٕ یی، تِژ پٲرۍ کیٛاہ گژھِ پَرُن؟ تِژ پٲرۍ گژھِ پَرُن صلی اللہ علیہ وسلم۔ دَپان، تِم زاے مکہَس منٛز۔ کَتہِ؟ مکہَس منٛز۔ مکہ چھِ عربَس منٛز تہٕ عرب چھِ ییٚتہِ پٮ۪ٹھ سٮ۪ٹھاہ دوٗر۔ لوٗکھ چھِ تور حج کرنہِ گژھان۔ دَپان چھِ، یِم حضرت محمد صلی اللہ علیہ وسلم چھِ، تِم چھِ سٲنۍ نبی۔ کیٛاہ چھِ سٲنۍ؟ ٹٲٹھۍ نبی۔ أسۍ چھِ تِہنٛدِ سٕنٛدِ ؤنۍمٕتِس دیٖنَس پٮ۪ٹھ پنٕنۍ زندگی گُزاران۔ تِم زاے کَتہِ؟ مکہَس منٛز۔ مکہ یُس چھُ، یہِ چھُ مُلک عربَس منٛز۔ عرب چھُ اکھ مُلک اکھ، تٔتھی مُلکَس منٛز چھُ اکھ شہر مکہ، تَتہِ زاے تِم۔ ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ خانہ کعبہ چھُ، یَتھ منٛز چھُ یہِ خانہ کعبہ، یور حٲج کیٛاہ چھِ گژھان؟ حج کرنہِ۔ حضرت محمد صلی اللہ علیہ وسلم چھِ خۄدا صٲبٕنۍ ٲخری پیغمبر۔ کیٛاہ چھِ تِم؟ ٲخری پیغمبر۔ یعنی کہِ گۄڈٕنیُک پیغمبر یُس چھُ، یہِ چھُ حضرت آدم علیہ السلام، تہٕ ٲخری پیغمبر یُس چھُ، سُہ چھُ حضرت محمد صلی اللہ علیہ وسلم۔ تِمو کٔر پننہِ کردار سۭتۍ یَتھ دُنیاہَس جہلت دوٗر۔ یعنی تِہُنٛد یُس کردار اوس، تِم ٲسۍ رحمت للعالمین۔ تِہنٛدِ سۭتۍ گٔے، تِہنٛدِ یِنہٕ سۭتۍ کیٛاہ گٔے؟ جہلت گٔے دوٗر، بے دیٖنی گٔے دوٗر، یُس تہِ ظُلم اوس، سُہ گوٚو ختم۔ یعنی یہِ کینٛژھا تہِ بُرٲیی، یِم تہِ بُرٲیی یَتھ دُنیاہَس منٛز آسہٕ، حضور صلی اللہ علیہ وسلم یِنہٕ پتہٕ کیٛاہ گٔے تِم؟ سارے گٔے تِم بُرٲیی دوٗر۔ قرآن شریٖف سپُد تِمن پٮ۪ٹھ نٲزِل۔ یُس أسۍ قرآن شریٖف پران چھِ، یُس سٲنۍ کِتاب چھِ، مُقدس کِتاب چھِ، اللہ تعالیٰ ہن کٔر أمِس پٮ۪ٹھ یہِ قرآن پاک نٲزِل۔ اَسہِ پَزِ تِہنٛدِ ناوٕ پتہٕ دروٗد پَرُن۔ یعنی دروٗد کیٛاہ گوٚو؟ دروٗد گوٚو صلی اللہ علیہ وسلم۔ یعنی یِژ پٲرۍ تہِ ناو ہٮ۪نہٕ یی یا بوزنہٕ یی، یا کُنہِ ساتہٕ تہِ بوٗزِو، تِژ پٲرۍ کیٛاہ گژھِ پَرُن؟ صلی اللہ علیہ وسلم۔ اگر نہٕ پَرو کینٛہہ، تیٚلہِ چھِ گُناہ گار گژھان۔ خۄدایَن کوٚر یہِ سورُے کاینات تِہنٛدِ خٲطرٕ پٲدٕ۔ کاینات کیٛاہ گوٚو؟ اَکھ گوٚو دُنیا، بیٛاکھ گوٚو کاینات۔ کاینات گوٚو سُہ، دُنیاہَس منٛز چھِ یِوان یہِ زٔمیٖنٕے یوت۔ یعنی کہِ ییٖتیٛاہ یِم مُلک چھِ، زٔمیٖن چھِ، آب چھِ، یہِ گوٚو دُنیا۔ بیٛاکھ گوٚو کاینات۔ کاینات گوٚو آسمان، ییٖتیٛاہ تہِ آسمان چھِ، زٔمیٖن چھِ، یہِ آسمانَن منٛز چھُ، یہِ زٔمیٖن منٛز چھُ، جنت چھُ، جہنم چھُ، یہِ کینٛژھا تہِ اَسہِ نظرِ یِوان چھُ اور سُہ، یہِ کینٛژھا تہِ اَسہِ نظرِ چھِنہٕ یِوان کِہیٖنۍ، تَتھ چھِ وَنان کاینات، تَتھ چھِ وَنان کاینات۔ تہٕ یہِ کاینات کٔمۍ سٕنٛدِ خٲطرٕ کوٚرُن پٲدٕ؟ حضرت محمد صلی اللہ علیہ وسلم خٲطرٕ۔ بیٛاکھ تعلیٖم اَکھ دِمو أسۍ۔ دَپان، سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس چھُ پوٗرٕ ناو حضرت محمد صلی اللہ علیہ وسلم۔ تِم زاے مکہَس منٛز۔ مکہ چھِ عربَس منٛز تہٕ عرب چھِ ییٚتہِ پٮ۪ٹھ سٮ۪ٹھاہ دوٗر۔ لوٗکھ چھِ تور حج کرنہٕ گژھان۔ حضرت محمد صلی اللہ علیہ وسلم چھِ خۄدا صٲبٕنۍ ٲخری پیغمبر۔ تِمو کٔر پننہِ کردار سۭتۍ یَتھ دُنیاہَس جہلت دوٗر۔ قرآن شریٖف سپُد تِمن پٮ۪ٹھ نٲزِل۔ اَسہِ پَزِ تِہنٛدِ ناوٕ پتہٕ دروٗد پَرُن۔ خۄدایَن کوٚر یہِ سورُے کاینات تِہنٛدِ خٲطرٕ پٲدٕ۔ تۄہہِ آو گوٚبرا سمجھس منٛز؟